پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ہرگاہ اتھ کتھِ منٛز کانٛہہ شک چھُنہٕ کہِ پٔتمیو 74 ؤرِیو پٮ۪ٹھ آیہِ بھارتٕچہِ پرٛٮ۪تھ کانٛہہ حکوٗمت کٲشرٮ۪ن زیر کرنہٕ باپتھ غٲر انسٲنی تہٕ غٲر قونوٗنی پالیسی ورتاوان، مگر امہِ باوجوٗد روٗد کٲشُر عوام حصوٗلِ آزٲدی ہٕنٛدِس مقصدس پٮ۪ٹھ کاربند۔ ادٕ اتھ کاربند روزنہٕ کِس نتیٖجس منٛز روٗدۍ بھارتٕکۍ طرفہٕ جرٲیِم تہٕ ظُلمس منٛز ہُرٮ۪ر سپدان، یِمو منٛز أسۍ وٕچھان چھِ کہِ پٔتمیو 3 ؤرِیو پٮ۪ٹھٕ یِم غٲر انسٲنی تہٕ وحشیانہٕ حربہٕ بھارتٕکہِ فاشٹ حکمران نریندر مودی سٕنٛدِ طرفہٕ ورتاونہٕ آیہِ، سُہ چھُ بھارتہٕ کِس تٲریٖخس منٛز سیاہ تریٖن آسنس سۭتۍ عالمی برادری باپتھ لمحہ فکریہ۔ سُہ زن گوٚو مقبوضہٕ ریاستس منٛز تعینات دٔرِنٛد صفت فوج چھُ جبر، لوٗٹ مار، گرفتٲری، حراستی قتل تہٕ بستی تاراج کرنہٕ کٮ۪ن جرٲیمن منٛز نہ صرف ملوث، بلکہ اتھ چھُ شاباش یِوان دِنہٕ بھارتی حکوٗمت کہِ طرفہٕ۔ اتھ چھِ ترقی یِوان دِنہٕ سزا دِنہٕ بجایہِ، تِکیازِ افسپا کِس غٲر انسٲنی تہٕ غٲر ٲیٖنی اختیارس تحت چھُ یہِ دٔرِنٛد صفت فوج کُنہِ تہِ پرٛژھٕ غٲر نِشہِ مُبرا آمُت تھاونہٕ۔ انداز گژھِ سپدُن کہِ یتھ ریاستس منٛز تعینات 10 لچھ ہتھیار بند فوج چھُ ژۄپٲرۍ جرٲیِم کرنس منٛز آزاد تہٕ مقٲمی قریباً 1 کرور بسکندر چھُ انسٲنی تٲریخ کِس أکِس بٔڑِس کھُلہٕ جیلس اندر ظُلمٕکۍ شکار، ییٚتہِ یہِ عوام پننیو بُنیٲدی حقوٗقو نِشہِ محروٗم آسنس سۭتۍ یِمن لُکن اکھ أکۍ سٕنٛز خبر اتر ہٮ۪نس پٮ۪ٹھ تہِ ٹھوٚر چھُ آمُت تھاونہٕ۔ امہِ علاوٕ چھُ یِہوٚے مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد پوٚز دُنیاہس تام واتناونہٕ کِس نتیٖجس منٛز ییٚتہِ صحافتس تہٕ سوشل میڈیاہس پٮ۪ٹھ ٹھوٚر آمُت کرنہٕ، تاکہِ دُنیا روزِ مودی سٕنٛزِ امہِ شیطٲنی پالیسی نِش بے خبر۔ اتٮ۪تھ چھُ کٲشُر عوام عالمی برادری ہٕنٛدِ منافقانہٕ پالیسی ہٕنٛز مذمت کران، افسوس کران، یۄس زن کٲشرِس سۄکھ ہیٚکہِ ہا واتنٲوِتھ، مگر پننیو حقیٖر مفادو یا مُسلم دُشمنی کِنۍ چھُ سُہ خاموش۔ کٲشرِس عوامس چھِ یژھ پژھ امہِ کتھِ ہٕنٛز کہِ بہٕ پرٛاوٕ ضروٗر پنٕنۍ منزل، تِکیازِ بہٕ چھُس حقس پٮ۪ٹھ۔ میون یہِ حق چھُ عالمی سطرس پٮ۪ٹھ تسلیٖم آمُت کرنہٕ، امِچ چھِ ضمانت دِنہٕ آمٕژ۔ بھارتی سامراج سٕنٛدِ طرفہٕ کمہِ قٕسمٕکۍ تہِ غٲر انسٲنی تہٕ مُجرمانہٕ منصوٗبہٕ یِن ورتاونہٕ، کٲشُر عوام تھایہِ پرٛٮ۪تھ سطرس پٮ۪ٹھ یتھ تحریٖکِ آزٲدی پنُن ڈکھ تہٕ مدد جٲری توٚتام، یوٚتامتھ نہٕ یہِ پنٕنۍ منزل پرٛاوِ۔